پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ فرضی جھڑپن تہٕ انکاونٹر دوران بھارتی فوج تہٕ پولیس کہِ دٔسۍ کٲشرٮ۪ن ہٕنٛز غمناک شہادتن ہُنٛد سلسلہٕ بدستور جٲری۔ یَوٕ جمعہ دۄہ آیہِ کۄلگامہِ تہٕ پرٛونٛژھ ضلعس منٛز بیٚیہِ شےٚ کٲشِرۍ رٹنہٕ پتہٕ فرضی جھڑپن دوران شہید کرنہٕ۔ بھارتی قٲبض فوجس ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ افسپا کِنۍ گۄڈے حد رُس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر مودی حکوٗمتٕکہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ چھِ عملاً مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نافذ کرنہٕ آمُت تہٕ بھارتی قٲبض فوج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛز منظم نسل کُشی ہٕنٛدِس مودی حکوٗمتہٕ کِس یچھ منصوٗبس پوچھر دِنٕکۍ بھرپوٗر اقدام تہٕ عملی طور مدد فراہم کران۔ امیُک اندازٕ چھُ ییٚمہِ سۭتۍ تہِ سپدان زِ 5 اگست سنہٕ 2019 کہِ امہِ اقدام پتہٕ آیہِ 820 کٲشِرۍ بھارتی فوج کہِ دٔسۍ ہیٖلن بہانن تحت مُختٔلِف وٲرۍداتن دوران شہید کرنہٕ، ییٚلہِ زن پٔتمہِ رٮ۪تہٕ اکتوبرس منٛز 17 کٲشِرۍ بھارتی قٲبض فوجن شہید کٔرۍ تہٕ کُلہم پٲٹھۍ آیہِ پٔتمٮ۪ن 34 ؤرین دوران الہٕ پلہٕ 96,263 کٲشِرۍ شہید کرنہٕ۔ بھارتی قٲبض فوج چہِ قتل و غارت گری کِنۍ چھِ جایہِ جایہِ مزارِ شہدا آباد سپٕدمٕتۍ۔ نریندر مودی حکوٗمت چھِ کٲشرٮ۪ن انتقٲمی کاروٲیین تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ 5 اگست سنہٕ 2019 کہِ اقدامُک اصل مقصد ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت ختم کٔرِتھ، بھارتی سامرٲجی قانوٗن نافذ کٔرِتھ، مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرٕنۍ ٲس، تتہِ آیہِ بھارتہٕ پٮ۪ٹھ آر ایس ایسٕکۍ حمایت یافتہٕ I P S police افسر مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تعینات کرنہٕ۔ کشمیر پولیسٕکۍ ہند انتہا پسند I G R R swine سٕنٛزِ تعینٲتی پتہٕ سپُد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز فرضی جھڑپن دوران غمناک شہادتن ہُنٛد اکھ نوٚو سلسلہٕ شروع۔ انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن تہٕ خاص کر اقوام متحدس پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز منظم نسل کُشی ہٕنٛدٮ۪ن مودی حکوٗمتہٕ کٮ۪ن یچھ اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔